یہِ چھُ صدائے حریت جموں کشمیر۔ ٹاٹھیو بوزن والیو، اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ کٲشرِ عوام کہِ طرفہٕ وِزِ وِزِ سٮ۪ٹھاہ کرٛیٹھۍ تہٕ مُشکِل حالات ڈیٚچھنہٕ باوجوٗد بھارتی غٲصبیتس خلاف مزاحمت جٲری تھاونُک اظہار چھُ بھارتس باپتھ یہِ شیٚچھ آسان کہِ تس چھُ ٲخٕر پننہِ مُجرمانہٕ پالسی نِش باز یِتھ کٲشرٮ۪ن سۭتۍ انصاف کرُن، تہٕ امہِ ورٲے چھُنہٕ بھارتس مزید خجالت نِش بچنٕچ بیٚیہِ کانٛہہ وتھ۔ شہید برہان وانی سٕنٛدِس پٲنٛژمِس وہرِ وٲرۍ کِس موقعس پٮ۪ٹھ ترال، پلووم تہٕ ماباقی علاقن کُن گژھن واجنٮ۪ن سڑکن پٮ۪ٹھ ٹھٔرۍ پٲدٕ کرٕنۍ، تاکہ شہیدن سۭتۍ سپدِ نہٕ عقیدتُک اظہار بیترِ۔ مزید شےٚ کٲشِرۍ أتھۍ دۄہس پٮ۪ٹھ شہید کرٕنۍ ہرگاہ بھارتی فوجچہِ بدحوٲسی ہُنٛد اظہار چھُ، مگر دوٚیمہِ طرفہٕ چھِ یہِ قۄربٲنی کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز غٲصِب بھارتس خلاف نفرت تہٕ مزاحمت کِس جذبس ہُرٮ۪ر بخشان۔ ویسے تہِ سانہِ ییٚمہِ عوام کہِ طرفہٕ شہید برہان سٕنٛزِ برسی پٮ۪ٹھ 13 جُلے 1931 کٮ۪ن شہیدن سۭتۍ اظہارِ یکجہتی باپتھ ہفتۂ شہدا مناوُن چھُ غٲصِب بھارتس باپتھ پیغام کہِ کٲشُر ہیٚکہِ نہٕ آزٲدی باپتھ دِنہٕ آمژن قۄربٲنین ہرگز تہِ مٔشرٲوِتھ، بلکہِ ریاستس اندر ژۄپٲرۍ یِم مزارِ شہدا چھِ کٲشرٮ۪ن ہٕنٛدِس جذبس پوچھر بخشنس سۭتۍ انشاءاللہ سانہِ آزٲدی ہٕنٛز وتھ تہِ گاشراوان۔ ہرگاہ بھارتی حکمران از تہِ اتھ وہمس منٛز مبتلا چھِ کہِ جبر، گرفتٲری، فیک انکاؤنٹر، کیمی ہتھیار چلٲوِتھ لُکھ مارٕنۍ تہٕ بستی تاراج کٔرِتھ کیٛاہ ہٮ۪کن تِم کٲشرٮ۪ن زیر کٔرِتھ، تیٚلہِ چھُنہٕ بھارتٕچہِ بربٲدی تام اِہنٛدِ مرضُک کانٛہہ علاج۔ تِکیٛازِ برہان وانی سٕنٛزِ شہادتہٕ پتہٕ یوکُن ییٚتہِ دٔرِنٛد صفت بھارتی فوجن قریباً 1500 کٲشِرۍ شہید تہٕ قریباً 30,000 زخمی کٔرۍ۔ اتھ سۭتۍ غٲر انسٲنی لاک ڈاؤنس تحت آیہِ ترٛیٚیو ؤرِیو پٮ۪ٹھ ساسہٕ بٔدۍ گرفتار کرنہٕ علاوٕ ریاست کِس مُسلم شناختس غٲر آئینی ضرب تہِ لگاونہٕ۔ مگر توتہِ چھُ کٲشُر پنُن حق حٲصِل کرنس پٮ۪ٹھ کاربند روٗزِتھ ہفتۂ شہدا مناوان، یُس زن بھارتہٕ کِس فاشسٹ حکومت باپتھ عبرتُک دُر چھُ، تاہم دُنیاہس منٛز امن آزٲدی ہٕنٛدٮ۪ن دعویدار ادارن تہِ پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر بھارتی جبرس روٚٹ کرنہٕ باپتھ عملی اقدامات کرٕنۍ، تاکہ کٲشرٮ۪ن ہُنٛد بچاو سپدِ تہٕ کٲشِرۍ گژھن اقوام متحدہ کہِ طرفہٕ تسلیم کرنہٕ آمُت پنُن حق حٲصِل کرنس منٛز کامیاب۔ خاص کتھ باتھ ؤژھ اند، دِیِو اجازت، خدایس حوالہٕ۔